چام یہ کاج زبان
لفظوں کلی لفظوں شاید درمیان تھومت پتہ تھو اس بوزن وال سامع کے پن پن نفس درمیان یا دائرے حضرت امام حسین حض دیو سون نفس بنے بباس مولا مشکل کشا باپ تمام کیازی ہر کان زی شعور تو زی نفس چی یسان ہر ایک سنس کوشش چھ بگوشش تحت کمال سواتن یوت میں پگا پروردگار چھانڈ تو گاری مگر یہ مصنف ونان دپان خدایا ژٕ چھُکھ حاکم کائنات ییٚلہِ کُنہِ ڈِپاٹمنٹُک کانٛہہ حاکِم آسہِ ییٚتہِ چھِ واریاہ حاکِم تہِ بیٚیہِ مازرت خاص پیٚوان تمہِ ساتہٕ چھِ ڈِپاٹمنٹ لرزان یِم ڈِپاٹمنٹس منٛز کٲم کران تِم تہِ لرزان یُس اور کٲم اَننہِ گژھِ سُہ تہِ لرزان یوٚتانۍ نہٕ تِژھ کانٛہہ وَتھا آسہِ اَتھ ڈِپاٹمنٹس منٛز گژھنٕچ یا تِژھ کانٛہہ جوٲز یَتھ یا تِژھ کانٛہہ درخاستہ آسہِ بٔڑمُت چھُنہٕ کانٛہہ ڈِپاٹمنٹس منٛز دربٕدر گژھان مگر یِم ہسا چھِ دَپان مےٚ تہِ ہسا تُل یہِ قلم بہٕ چھُس پنٛنِس نفسَس وَنان بہٕ گژھٕ تَتھ ڈِپاٹمنٹَس منٛز عرضی کَرنہٕ خٲطرٕ ییٚمہِ تَمام ڈِپاٹمنٹُک حاکِم چھِ پَروَردِ تی وَنان یِم مثلاً پَروَردِگارا ژٕ چھُکھ کایناتُک حاکِم یعنی یِتھ پٲٹھۍ ژٕ یہِ کایناتُک یوٚژھ بَناوُن تِتھَے پٲٹھۍ یِتھ پٲٹھۍ ژٕ پانہٕ یوٗتاہ ژےٚ پانہٕ علم اوسُے تَمہِ علمہٕ یوٚژھ ژےٚ کایِنات بَناوُن لایتوٗنا بیٚمِس تہِ ہی دوٚیِم ہیٚکہِ نہٕ أتھۍ بَنٲیِتھ یعنی یُتھ دُنیا ہیٚکہِ نہٕ دوٚیِم بَنٲیِتھ یہِ ژےٚ تھووُتھ ہُتھ دُنیاہَس منٛز تہِ یا یَتھ دُنیاہَس منٛز تہِ پَروَردِگارا یہِ چھُ چونُے کَمال بیٚیہِ ہیٚکہِ نہٕ دوٚیِم مِثالا کانٛہہ تی وَنان چٲنِس حضوٗرَس اَندَر وۄنۍ چھُس بہٕ یَتھ دُنہِکِس دربارَس منٛز مگر یہِ چھِ چٲنی محفِل چونُے حضوٗر حمدُک عریٖز ہٮ۪تھ آسَے یعنی بہٕ آسَے پَروَردِگارا ژےٚ عریٖز ہٮ۪تھ عٲزی کَرنہٕ خٲطرٕ حمدُک اَفضل وَن پَروَردِگار الحمدُاللہ خۄدایا ژےٚ کُن شُکُر تہٕ سَنا شوٗبی حمدٕچ دٔلۍ میون یہِ عریٖز یِم کیٛاہ کَرِ بہٕ چھُس یہِ کاغذَس پٮ۪ٹھ لیکھان کاغذ ورقَس پٮ۪ٹھ قلم تُلِتھ کیٛاہ پَتہ چھِ پَروَردِگارا ژٕ کَرکھٕ قبوٗل ژٕ چھُکھ تیُتھ معبوٗدِ برحق یُس بہٕ یہِ عرضٕچ دٲلۍ ہٮ۪تھ ژٕ یِم ہاے سُہ گوٚژھ پانہٕ آسُن گۄڈٕ پَران یِتھ پٲٹھۍ یہِ شٲعر وَنان دَپان دے دعا کو میرے وہ مرتبہ حُسنِ قبوٗل دے دعا کو میرے وہ مرتبہ حُسنِ قبوٗل کہِ اِجابت کہے ہر حروف سو بار آن میٲنِس دعا کَرنَس دِتُکھ تیوٗتاہ قبوٗل گژھنُک مٔنٛزلہٕ تیوٗتاہ اِجابت کَر تہٕ عطا قبوٗل گوٚژھُے تیُتھ گژھُن قبوٗل گژھنُے گوٚژھ کَرُن أکِس أکِس حرفَس پٮ۪ٹھ اَکہِ لَٹہِ ہَتہِ أنۍ ہیٚنۍ پانہٕ یُس بہٕ دعا ژَکُن کَرٕ أسۍ منٛگو پَروَردِگارَس دَپَس پَروَردِگارا یِمو گۄناہ سۭتۍ سٲنۍ ڈاگ گژھان چھِ رَد تِم چھِنہٕ ژےٚ تٔرۍ مَکان تِمَن گۄناہَن کَر گُزرا سون پَرُن سون عبادت سٲنۍ نٮ۪ماز سون دعا کَرُن کَر قبوٗل اَصٕل تَپٲرۍ مگر یِم ہسا چھِ وَنان ژھوٚٹُے ژھوٚٹُے پَرزون ژےٚ کِتھ پٲٹھۍ یِم حمدُن عریٖز ہَن سُہ عریٖزٕے جٲج گوٚژھ گۄڈٕ پانہٕ اَصٕل پَران چون ذِکِر چون حمد چون سَمجھ سُہ گوٚژھ گۄڈٕ تَتھ پٮ۪ٹھ خۄدایا چھُ أنبیاء تہٕ اولیاء سوالی
Yeah.
مگر اَتھ معاشرس مزن ییلی دربار لگی ییلی کانہہ دربار لگان چھ کانہہ ممبر چھ آسان پورت یا کانہہ سٹیج چھ شیرت آسان تمام اسپاگی چھ آسان فکر یہی کہ کانہہ زی شعور یا سٹیج پر اشتراک کانہہ مگر یہ مصنف ونان دپان ییلی چون اجلاس لگی اتہ آس ممبر شیرت اَتھ ممبرس پیٹھ آس تشریف انن وول جناب محمد صلی اللہ علیہ وسلم مگر ییلی اجلاس لگان چھ ییلی سٹیج شیرنہ یوان چھ تہند گژھ وچھن اتہ اکھ انعام سر یتھ ونان چھ یعنی ییلی سپیکر مین ونان چھ یس اکھ اجلاس من اکھ سٹیجس پیٹھ مائک پر آسان چھ یہے پتہ باقین دیوان ات مائکس پہ یہ خطر دعوت کیا ضروری آسان تھو ہوت نہ ہٹ مٹے پان مگر اج اس آج دعوت دنس تو یہ انعام سات یہ سی کرنا ہے اس آج یا سی علی علی اللہ صلی اللہ محمد یہ کو سی علی علی مومن دبان ہے تب کے کو کھانے یا صاحب بنا دیا مٹی پہ کی نگاہ تو انسان بنا دیا علم عظم سے عقل کو حیران بنا دیا ایک بے زبان کتاب کو قرآن بنا دیا ممبرس پہ اس بیت ات سٹیجس پہ اس بیت جناب رسول خدا صلی اللہ علیہ وآلہ وسلم بے اس اجن انعام سر قسم جنت مو ہم تقسیم کر مو جن قسم جان مس مولا تعالی دوستو یہ ساتھ رہا بیت لاس مس کرسی آسان چھو بنوں یا ات سٹیجس پہ جن آسان کے چھو گورے پھم ناو پیش سوچ آسان آخر مدار کم پاتی کم مدار جوان بج دن مدار بج دن پانو ناو یاو مولا مشکل کشارا آئی دن آخر یہ سب پانو شالا آج دارے بودی یعنی میں دپن والسا چے تھاسا وہ تی پانو نمبر چے تھاسا شی کیا تھا یا اجلاس اس کرو دپن خدایا پون شان مصطفیٰ شان مصطفیٰ فردس فردس فرد مصطفیٰ فردس فردس فرد
Fatima Paris. Baba Shani Mustafa. Shan Baba Ibrahim Simpson. Janabi Mustafa. They want mother, they want Katush, mother, they want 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 mother, Yeah.
خاص کرے Soy Arab, soy Arab.
حضرت
دوستس اما زبان پہ نام علی سن کے ہی لوٹ جاتے ہیں. اللہم صلی اللہ محمد تب نیس خود سن حضرت انجو زومد و یمن دہانن اما وستاس اما
سواری اوس اج اوس سو جناب رسول خدا اس سد یمی لکچارز مز کرامت ہمز چھو سدی واقع یہ گرد چھو مگر می زون اگر می از تے انس ارد کے سید اس احمال اس انداز کی شیر چھ می اپن کوئی نظر پرت ام سے نظر سے گز بنی است یہ چھ شجاعت مولائے کائنات حضرت حاجت پی سہ گھ دروازے مولائے کائنات حضرت کیا اس اگر مشکل پیوان سرائے ماتمک گر یہ امید آسان اگر نم سات ماتم دری تھی چلان آگر اس امید بیمار آس گرس مز سہ سٹھا بوڑ مشکل تمس دوستس آسان یا پان بیمار آس ہائے ہائے سب پر تراوت سنگ
Yeah.
Yeah, I'm not
Hay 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 hay. Come on.
اکبر دوالان شی علی اصغر کو شهید مزار Thank you.
Ben geldim.